کر تیٲری۔ پَلو زٕ کینٛہہ چھے، تِم بَر بیگَن دۄن منٛز۔ پگاہ نیرو سُلی۔ آ، آ، پگاہ نیرو أسۍ سُلی۔ بیٚہمو کُنہِ جایہِ کِراے کمرس منٛز۔ سُلی۔ کانٛہہ گژھِ نہٕ وٕچھُن۔ ہرگاہ کانٛہہ وٕچھِ، دَپہِ، یہِ گوٚو نیٚچوٗ آسُن۔ أمۍ ترٛوو مول بُجرس منٛز، دھوکہٕ دیُتنَس۔ ندیٖم، ژےٚ نا کوٚرُتھ نہٕ کٲنٛسے دھوکہٕ، بلکہِ کوٚرُتھ ژےٚ سۭتۍ دھوکہٕ۔ ژٕ سُنہا، ژھوٚرُے تہِ ژھیوٚنُے کٔڑِتھ۔ ژےٚ وَنیمَے نا مےٚ، میون مالیُن گژھو۔ اَدٕ تہِ تہِ ما مونُتھ؟ ناے، دَپان چھِنہ، أکِس کورِ ہِنٛدِ خٲطرٕ چھُ وٲرِوچہِ لَتہٕ تہٕ مالیُک بَتہٕ برابر۔ وۄنۍ گوٚو یِم نہٕ یُتھ سلوٗک اَسہِ سۭتۍ کَرٕہَن، ژٕ تہِ ما نیرہَکھ ییٚتہِ۔ پَتہٕ روٗد عٲدِل صٲب، سُے ترٛاوُن تَتی ماتامالٕے۔ تَتہِ پٮ۪ٹھ گژھِ سکوٗل نزدیٖکٕے۔ سُہ لۄکُٹ مامٕے آسٮ۪س نِوان سکوٗل پانَس سۭتۍ۔ ندیٖم، اگر أسۍ آز ییٚمہِ گرٕ منٛز نیرو نا، یُتھ نہٕ دُبارٕ یِکھ پتہٕ یتھ گرس منٛز بیٚیہِ واپس۔ تِکیازِ یُس عزت آز یتھ گرس منٛز اوس نا، سُہ نہ آسہِ نہٕ پتہٕ دُبارٕ۔ سُہ عزت نہ آسہِ نہٕ اَسہِ پتہٕ دُبارٕ۔ بہٕ چھُس زٲنِتھ، ییٚمہِ گرٕ منٛز کِتھ کٔنۍ نیرو أسۍ۔ پتہٕ ییٚلہِ واپس یِمو، تہِ تہِ چھُ زٲنِتھ پتہٕ کُس حال آسہِ سون۔ ییٚمہِ سٕنٛدِ خٲطرٕ ژٕ یہِ گرٕ چھُکھ ترٛاوان، سُہ چھا ژےٚ سۭتۍ نیرنہٕ خٲطرٕ تیار کِنہٕ نہ؟ کِنہٕ آز چھُے ژےٚ ژھرِوٕے اَتھو نیرُن؟ ژےٚ دِیی نہٕ آز کٕہٕنۍ ساتھ، کٕہٕنۍ دِیی نہٕ ساتھ۔ تٔمِس میانہِ بیٚنہِ تہِ آسہِ راتٕچ نِندٕر دٔزمٕژ۔ سونٛچان آسہِ، کَس کَرٕ وفا تہٕ کَس دِمہٕ دغا۔ مول ترٛاونہٕ اَتی کِنہٕ بٲیِس سۭتۍ نیرٕ؟ بھابھی تھاونا خۄش کِنہٕ مول کَرن ناراض؟ تٔمِس میانہِ کورِ چھُ آز امتحان۔ تٔمِس میانہِ کورِ چھِ آز مجبوٗری۔ سۄ آسہِ سونٛچان کَس دِمہٕ ساتھ۔ ندیٖم، مےٚ چھِ پتہ، ژےٚ چھے غم، چون دِل چھُ آز ودان۔ مےٚ چھُکھ نہٕ محسوٗس کرنہٕ دِوان، تِکیٛازِ ژےٚ چھے آز سانہِ سۭتۍ رِشتہٕ ژٔٹِتھ نیرُن۔ نہ، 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 مےٚ ژوٚٹ نہٕ کٲنٛسہِ سۭتۍ رِشتہٕ، بلکہِ ژوٚٹ ساروٕے مےٚ سۭتۍ رِشتہٕ۔ مےٚ بنے سٲری وۄپر، سٲری بنے مےٚ وۄپر۔ پتہٕ ترٛووُس ساروٕے الگ۔ وۄنۍ زانہِ خۄدا، ییٚمہِ دۄہ مےٚ زندگی منٛز نیرُن آسیو، تَمہِ دۄہ دِیہِ ما کانٛہہ ساتھ کِنہٕ نہ؟ تہِ چھُم پنُن قٕسمت۔ بس کر ندیٖم، بس۔ وۄنۍ مہٕ وَن خۄدایا کِہیٖنۍ۔ مےٚ چھُے نہٕ گژھان برداش۔ میون قٕسمت تہِ چھُ پھیٖرِتھ گوٚمُت۔ ژوٗر کٔرِتھ تہِ پوریو نہٕ مےٚ کینٛہہ۔ زارن تہِ کوٚرنَس بہٕ خار۔ پننیو اَتھو دیُت مےٚ پننِس گرس نار۔ سٲری گٔے مےٚ پھیٖرِتھ۔ باجان، زانہِ خۄدا، کٔمۍ سٕنٛز نظر لٔج یَتھ گَرَس؟ تُہۍ ہیٚیِو تا مٔمی تہٕ پاپَس رۄخصت۔ بہٕ چھُس تۄہہِ پننہِ بیٚنہِ نِش۔ کیٛازِ؟ تُہۍ ہیٚیِو نا مٔمی تہٕ پاپَس رۄخصت؟ نہ، بہٕ کَرٕ تام پننہِ بیٚنہِ سۭتۍ کَتھ۔ أمِس سۭتۍ چھُ مےٚ رۄخصت ہیوٚن۔ بہٕ نیرٕ ییٚمہِ گرٕ منٛز۔ یہِ گرٕ چھُ مےٚ حوالہٕ۔ میون مول موج چھُ گۄڈٕ خۄدایَس حوالہٕ، پتہٕ چھُ ژےٚ حوالہٕ۔ اگر تِم حقہٕ بَڑِ کینٛہہ وَننَے نا، برداشت کٔرۍ زِ۔ یور وٲتِکھ نہٕ کِہیٖنۍ۔ میٛٲنۍ بیٚنہِ چھَکھ نا، صبرَس سۭتۍ چھِ کٲم۔ صبرَس سۭتۍ چھِ کٲم۔ بھاجان، ژٕ نیرَکھ ییٚمہِ گَرٕ منٛزٕ۔ ژےٚ نہٕ نیرُن چھُ۔ یہِ گَرٕ تہِ وَدان۔ ژۄپٲرۍ چھُ بھاجان ماتم باسان۔ بھاجان، ییٚلہِ بہٕ مٲرِو گژھٕ، مےٚ کُس نیرِ سۭتۍ بھاجان؟ مےٚ کُس حظ آسہِ تور یِوان؟ یا ییٚلہِ تورٕ یِتھ پَتہٕ حظ بیٚیہِ نیرٕ، نٮ۪بر تانۍ کُس نیرٮ۪م سۭتۍ بھاجان؟ بہٕ کٔمِس باوٕ پَنٕنۍ سِر؟ بھاجان، اگر مٲرۍ مےٚ کُنہِ چیٖزٕ موٗجوٗب واپس کَڑَن، میٛٲنۍ اخراجات کُس کَرِ پوٗرٕ؟ ژٕ مہٕ بَر پَرواے۔ چٲنۍ اخراجات کَرٕ بہٕ پوٗرٕ۔ بہٕ نَے موٗدُس نہٕ وُنہِ۔ وُنہِ نَے موٗدُس نہٕ بہٕ۔ بہٕ درٛاس ییٚمہِ گَرٕ منٛزٕ، مگر میون دِلٕے چھُ ییٚتھۍ گَرَس منٛز۔ ییٚلہِ تہِ کانٛہہ پریشٲنی آسہِ باسان، مےٚ آسہِ وَنان، بہٕ کَرٕ پَنُن پان تہٕ مگر تۄہہِ دِمو نہٕ کانٛہہ غم، کانٛہہ غم تھاوو نہٕ تۄہہِ۔ بھاجان، وۄنۍ کر تُہۍ خۄدا رَچھا۔ چانہِ بیٚنہِ چھُنہٕ یوٗت برداشت۔ ہیٚژوٕ بیٚنہِ رۄخصت؟ ہا، ہیوٚتمَس۔ ژےٚ ووٚنتھ یِمَن سارنٕے، اَسہِ چھُ یہِ گَرٕ ترٛٲوِتھ نیرُن۔ آ، سارنٕے ووٚنمَکھ۔ اَکہِ اَکہِ ہیوٚتمَکھ سارنٕے رۄخصت۔ فاروق صٲبا، مےٚ وَنتا یہِ جان صٲب کَتہِ چھُ آز؟ سُہ چھُ نوٚنُے۔ سُہ چھُ مےٚ آز أکِس ضروٗری کامہِ سوٗزمُت۔ خبر کوٚت، مےٚ لایق چھَنا؟ نہ، نہ، سۄ کَتھ چھَنہٕ کینٛہہ تہِ۔ دراصل یَتھ علاقَس منٛز چھِ کینٛہہ لُکھ غلط کامٮ۪ن کُن لٔگۍمٕتۍ۔ یہِ بوز تہٕ زِ قومی سرمایہِ چھِ تباہ کرنس پٮ۪ٹھ تِم لٔگۍمٕتۍ۔ تِمن چھَنہٕ پانس خبر زِ تِم کیٛاہ چھِ کران۔ فاروق صٲبا، مےٚ زن توٚر نہٕ فِکرِ، ژٕ کیٛاہ چھُکھ یژھان وَنُن؟ بہٕ سمجھاوتھ۔ دراصل چھِ سٲنِس یَتھ علاقس منٛز کینٛہہ لُکھ جنگلس پھٔنڈۍ پھاٹ کرنس لٔگۍمٕتۍ، جنگل سمگلری کران۔ ہے فاروق صٲب، یہِ کۄس نٔو کتھ ؤنِتھ ژےٚ؟ محسن صٲبا، دراصل چھُس بہٕ یژھان یہِ زانُن، یِم لُکھ یِم زن غلط کامہِ چھِ کران، یِمن پتہٕ کُس چھُ؟ یِمن پتہٕ کنہِ کُس سا گوٚژھ آسُن؟ پنُن پان، غرض بندی، بیٚیہِ سمگلر لُکھ، بیٚیہِ کُس سا؟ نہ، نہ، دراصل چھُس بہٕ یژھان وُچھُن زِ اتھ پتہٕ ما چھِ تِمے لُکھ، یِمن مٹہِ امہِ قومی میراثٕچ رٲچھ کرٕنۍ چھِ۔ چون غرض چھا سرکٲرۍ اہلکار؟ صحیح سمجھُتھ ژےٚ۔ أتھۍ کامہِ خٲطرٕ چھُ مےٚ آز جان صٲب سوٗزمُت، تاکہِ سُہ انہِ ہا ٲل واگُن کٔڑِتھ۔ ہرگاہ اَسہِ کانٛہہ ثبوٗت میلہِ ہا نا، أسۍ ہٮ۪کو اَتھ واریاہ روٚٹ کٔرِتھ۔ تۄہہِ چھا باسان فاروق صٲب، اَسہِ میلہِ کانٛہہ اَمیُک ثبوٗت؟ ژٕ گژھ وٕچھان، نہ میلُن کَتھ منٛز چھُ۔ شرارتس آسہٕ لاینہِ۔ پانس تام روٗدُم نہٕ۔ سُہ ژھُنُم ییٚمہِ گرٕ منٛزٕ جبرِ کٔڑِتھ۔ ییٚمۍ یہِ عمارت بنٲو، تٔمۍ سٕے کجہِ آسہِ زنٛگہٕ، تٔمۍ سُنٛدُے دِل پھُٹروو اَسہِ۔ خام عیال ہٮ۪تھ ژھُن وَتہِ پٮ۪ٹھ ترٛٲوِتھ، یہِ تہِ سُہ۔ Come on boys, let's go practice. अरे रुक यार, मेरे बैंक अकाउंट में गलत एंट्री का प्रॉब्लम हो गया। अरे तो बैंक को कंप्लेन करना। बैंक को लिखे एक महीना हो गया है, बट वो गूगली पे गूगली डाले जा रहा है। तो आरबीआई के बैंकिंग लोकपाल को इन्फॉर्म करो। रुक, मैं समझाता हूँ। जैसे क्रिकेट में थर्ड अंपायर, वैसे ही आरबीआई का बैंकिंग ओम्बुड्समैन। आरबीआई कहता है, अगर बैंक आपकी कंप्लेंट को एक महीने में नहीं सुलझाता, तो आप आरबीआई के कंप्लेंट मैनेजमेंट सिस्टम पर ऑनलाइन कंप्लेंट कर सकते हैं। ये आरबीआई का आसान तरीका है आपकी कंप्लेंट सुलझाने का, और वो भी फ्री। आरबीआई कहता है, जानकार बनिए, सतर्क रहिए। سوٗنٛچ نہٕ تَمہِ ساتہٕ، یہِ ہے گژھِ تہٕ گژھِ کوٚت؟ مٔمی، سُے اوس کرٛٮ۪کہٕ دِوان ییٚلہِ ییٚمہِ گرٕ منٛز درٛاو۔ مگر اَسہِ آو نہٕ تٔمِس پٮ۪ٹھ کانٛہہ آر۔ أسۍ بنے ظٲلِم، أسۍ آیہِ شرارتس لاینہٕ۔ اَسہِ آو نہٕ تٔمۍ سُنٛد آر تَمہِ ساتہٕ۔ تی وَنان، ماجہِ ہُنٛد دِل چھُ آسان نرم۔ مگر مےٚ باسان، یہِ سورُے چھُ اَپُز۔ ییٚمہِ وِزِ بہٕ جان درٛاو گرٕ ترٛٲوِتھ، ژٕ نے وُچھُتھ نہٕ، سُہ کوتاہ اوس وَدان۔ ژٕ نے درٛایَکھ نہٕ کمرٕ منٛز نٮ۪بر تٔمِس رُکاونہٕ خٲطرٕ۔ ژےٚ نے وۄتھرووُتھ نہٕ تٔمۍ سٕنٛدٮ۪ن أچھَن ہُنٛد اوٚش۔ ہتے میٛٲنۍ کوٗر، ژےٚ چھُے باسان بہٕ آسہٕ خۄش؟ مےٚ کۄسٕے خوشی آسہِ؟ نٮ۪صٕف عیال ہے ژوٚلُم گرٕ ترٛٲوِتھ۔ ناے مٔمی، ژٕ چھَکھ غلط وَنان۔ میون باجان ہے ژوٚل نہٕ گرٕ ترٛٲوِتھ، بلکہِ سُے کوٚڑ اَسہِ ییٚمہِ گرٕ منٛزٕ۔ سونٛچان چھُس، یہِ کیٛاہ کوٚر اَسہِ؟ ییٚمۍ یہِ عمارت بنٲو پننہِ خوٗنہٕ سۭتۍ، سُے کوٚڑ اَسہِ ییٚمہِ گرٕ منٛزٕ۔ یہِ کِژھ مٔزوٗرۍ دِژ اَسہِ تٔمۍ سٕنٛدِس محنتس؟ پاپا، کیٛاہ قصوٗر اوس میٲنِس بٲے سُنٛد؟ شاید یِہوٚے زِ سُہ اوس پوٚز وَنان۔ پوٚز وَنُن چھا گۄناہ؟ پاپا، پَزی چھِ یَتھ دُنیاہَس منٛز پَزرَس سزا میلان۔ میٲنۍ کوٗر، اَسہِ ہیبِن کوٚر واریاہ غلط۔ اَسہِ ہے کٔر سٮ۪ٹھاہ نااِنصٲفی تٔمِس سۭتۍ۔ اَسہِ نے پَزِ ہے نہٕ یہِ کَرُن۔ اَسہِ نے کوٚر نہٕ تٔمۍ سٕنٛزِ کَتھِ پٮ۪ٹھ کانٛہہ تہِ غور۔ کٔمۍ سٕنٛدِس پٮ۪ٹھ کٔر اَسہِ تٔمِس سۭتۍ لڑٲے، یُس راتھ چھُ گرِ درٛامُت، وُنِس تامَتھ چھُنہٕ کُنہِ تہِ نوٚن۔ کانٛہہ فِکر چھَنہٕ تٔمِس گرٕچ، کانٛہہ فِکر چھَس نہٕ گرٕچ۔ کیٛازِ روٗد نہٕ مےٚ کانٛہہ؟ بہٕ کیٛازِ روٗدُس کُنُے زوٚن؟ میٛانٮ۪ن خوابن ہٕنٛز تعبیٖر اوسا یی؟ یی اوسُس بہٕ خۄدایَس منٛگان۔ یہِ اوسا میٲنِس قٕسمتس لیکھِتھ؟ ندیٖم، ندیٖم مہٕ وَن۔ وَننَس منٛز کیٛاہ نیرِ؟ اَز یُس نیکی چھِ کران، تٔمۍ سۭتۍ چھِ سٲری دھوکہٕ کران۔ سٲری چھِس بدی کران۔ کٕہٕنۍ تہِ چھُس نہٕ ساتھ دِوان۔ کیٛاہ اوسُس بہٕ سونٛچان؟ کیٛاہ سَپُد؟ پنُن گرٕ ٲسِتھ گوٚژھُس بے گرٕ۔ کِہیٖنۍ تہِ روٗد نہٕ مےٚ۔ افسوس چھُ یُتُے، نہ چھُ مےٚ سُہ گرٕ مَشان، نہ چھِم گرِکۍ بٲژ مَشان۔ کٕم کَتھ چھُکھ ژٕ کران؟ کِتھ پٲٹھۍ درٛاے أسۍ تَتہِ؟ عادل صٲبَس تہِ ووٚنُکھ نہٕ ییٚتھۍ روز۔ أسۍ گژھو نہٕ زٕہٕنۍ تہِ تور، زٕہٕنۍ گژھو نہٕ أسۍ تور۔ عادل صٲبَن مہ تھاو ژٕ کٕہٕنۍ تہِ غم۔ سُہ آسہِ ماتامال پٮ۪ٹھٕ سکوٗل یِوان گژھان ٹھیٖک پٲٹھۍ۔ وٕچھ، سون تَتہِ روزُن تہِ گژھِ ہا نہٕ ٹھیٖک۔ بہٕ ما چھَس ژےٚ پٮ۪ٹھ؟ أسۍ کَرو ییٚتھۍ وانٛگجہِ وٲلۍ کَمرَس منٛز گُزارٕ۔ بس، بس، ژٕ دِ مےٚ ہٮ۪مت، ژٕ دِ وۄنۍ حوصلہٕ۔ زِندگی ہٕنٛدۍ دۄہ کَڑو اَسان تہٕ گِنٛدان۔ تیٚلہِ کیٛازِ چھُکھ ژٕ یوٗتاہ پریشان گژھان؟ مہ ہےٚ کٕہٕنۍ ٹٮ۪نشن۔ افشانہ، پریشان چھُس پننِس مٲلِس ماجہِ ہٕنٛدِ باپتھ، پننہِ بیٚنہِ صایمٕنہِ باپتھ۔ فیصلس پٮ۪ٹھ تہِ ما چھُ کانٛہہ بھروسہٕ؟ سُہ کیُتھ ویوہار آسہِ پننٮ۪ن گرِکٮ۪ن سۭتۍ کران؟ کِتھ کٔنۍ آسہِ تِمن خۄش تھاوان؟ پاپا، کیٛاہ اوسُتھ ژٕ وَنان؟ دوٚپمَے ہسا گوٚبریا، مےٚ ووتُے ژےٚ راتہٕ پٮ۪ٹھ پرٛاران۔ مےٚ ہسا ٲس ژےٚ سۭتۍ ضروٗری اکھ کتھ کرٕنۍ۔ چانہِ ماجہِ تہٕ مےٚ چھُ اکھ اہم فٲصلہٕ۔ فٲصلہٕ؟ کُس فٲصلہٕ چھُو تۄہہِ نیُن؟ کیٛاہ چھُو تُہۍ یژھان مےٚ وَنُن؟ چانہِ ماجہِ تہٕ مےٚ کیٛاہ سا چھُ فٲصلہٕ نیُن۔ اَکہِ رٮ۪تہٕ پتہٕ کرو أسۍ چون تہٕ زانہِ ہُنٛد خانٛدر۔ خانٛدر؟ میون خانٛدر؟ میانہِ پرٛژھنہٕ ورٲیی؟ یہِ کیٛاہ سا چھُ بیٛاکھ ٹینشن؟ یہِ خانٛدر ہیٚکہِ نہٕ سپدِتھ۔ کیٛازِ ہیٚکہِ نہٕ یہِ خانٛدر سپدِتھ؟ کمہِ قٕسمٕچ کٔمی چھِ سامیا کورِ؟ میٲنۍ مرضی۔ بہٕ چھُس نہٕ یژھان أمِس سۭتۍ خانٛدر کرُن۔ ژٕ کٔرِتھ میانہِ مرضی بغٲر کِتھ کٔنۍ کوٚروٕ تۄہہِ میانہِ خانٛدرُک فٲصلہٕ؟ فیصل، ژےٚ چھےٚ نا شرم تہِ یِوان؟ ژٕ چھُکھا پاپس بٕتھِ لگان؟ یہِ کیٛاہ سا چھُ بیٛاکھ ٹینشن؟ ژٕ چھَکھ کۄس؟ یہِ چھُ میانہِ زندگی ہُنٛد مسلہٕ۔ بہٕ چھُس ژےٚ سۭتۍ نفرت کران۔ I hate you. مےٚ چھُنہٕ ژےٚ پٮ۪ٹھ کٕہٕنۍ حق۔ بہٕ ہٮ۪کہٕ نا چانہِ خانٛدرٕچ کتھ کٔرِتھ؟ بِلکُل ہٮ۪کَکھ نہٕ کٔرِتھ۔ مےٚ ژٕ پرنووُکھ، لیکھنووُکھ، وۄزُم وۄرُت کٔرِتھ نوکری لوگمَکھ، اَتھَس تھپھ کٔرِتھ پَکُن ہیٚچھنووُکھ۔ مےٚ چھُنہ ژےٚ پٮ۪ٹھ کٕہٕنۍ حق، بہٕ ہٮ۪کہٕ نہٕ چٲنۍ کَتھ کٔرِتھ۔ یہِ اوسُے چون فرض۔ ژےٚ تھوٚوُتھ نہٕ مےٚ پٮ۪ٹھ کانٛہہ تہِ احسان، بلکہِ نِبووُتھ پَنُن فرض تِتھَے کٔنۍ، یِتھ کٔنۍ پرٛٮ۪تھ کانٛہہ مول موج نِباوان چھُ۔ اہن سا گوٚبریا، کِہیٖنۍ کوٚرُتھ۔ کٔرِتھ کرٲیِتھ چھِ ہم یہِ مٔزوٗرۍ دِوان۔ چانہِ باپتھ کوٚرُم 1,60,000 رۄپیہِ قرض۔ ژٕ لوگمَکھ نوکری، وُنہِ تہِ چھِم تَمہِ منٛزٕ 60,000 رۄپیہِ بقایا۔ ژےٚ ہیوٚتُتھ لُکَن قرض تہٕ مےٚ تھوٚوتھا مِنت۔ بہٕ لوگتھُس نوکری، مےٚ پٮ۪ٹھ کوٚرتھا سۄچھ۔ ژےٚ ما چھِ راے بہٕ اَنہٕ اورٕ تنخواہ تہٕ ژےٚ کَرے حوالہٕ؟ یہِ آسہِ مےٚ کٲڑۍ گٔمٕژ خراب۔ بہٕ اوسُس تنخواہ منٛز ژےٚ رۄپیَس 3,000 دِوان۔ یاد تھٲیزِ، وۄنۍ ٹکھ ژےٚ۔ فیصل، کوتاہ خود غرض اِنسان چھُکھ ژٕ۔ ژےٚ چھے نہٕ کانٛہہ پٲے زانان روزان۔ کِتھ پٲٹھۍ چھُکھ ژٕ أمِس مٲلِس سۭتۍ بُتھ لاگَے کران؟ بدتمیٖز اِنسان۔ طریٖقہٕ چھُنہٕ کَتھ کَرنُک۔ زیادٕ چھِ کَتھ کران۔ دم کر۔ کَتھ ٲسۍ یِم زیادٕ کران۔ فیصل، بکواس کر بنٛد۔ مےٚ چھَنہٕ پتہ ژٕ چھُکھ یوٗتاہ حدٕ درٛامُت۔ ژٕ چھُکھ بدقٕسمت۔ ژےٚ چھے نہٕ پتہ ژےٚ کٔمِس کورِ دیُتُتھ دَکہٕ۔ یِژھٕ کورِ چھِ قٕسمت والٮ۪ن باگہِ یِوان۔ بہٕ اوسُس غلط، بہٕ اوسُس غلط۔ مےٚ کٔر ییٚمِس کورِ ہٕنٛز زندگی وٲران تہٕ برباد۔ میانہِ خۄدایا، میانہِ خۄدایا، یہِ کَرُن بجا تہٕ آباد، کَرُن بجا تہٕ آباد۔ کر سا کوریا ژٕ؟ کینٛہہ چھُنہٕ۔ یہِ چھُ اولادِ نافرمان یُتھُے۔ أمۍ سُنٛد چھا اَسہِ ملال؟ ژےٚ چھے نا پتہ؟ ندیٖم، ندیٖم، مےٚ چھُ باسان آز چھِ ژےٚ گَریُک پھیران۔ زانہِ خۄدا مےٚ کیٛاہ چھُس دِل راوان ہیوٗ۔ خبر پاپہٕ آسہِ ٹھیٖک، تٔمِس ما آسہِ کانٛہہ پریشٲنی؟ دراصل چھُکھ نہ ژٕ تِمن نِش گۄڈٕنِچ لٹہِ یوٗتاہ دوٗر گوٚمُت، تَوَے چھُکھ ژٕ پریشان۔ افشانہ، میانٮ۪ن گرِکٮ۪ن تہِ آسہِ میون پھیران، تِم تہِ آسن میانہِ باپتھ پریشان، تِمن تہِ آسہِ دِل ودان، تِم تہِ آسن مےٚ ژھانڈان۔ ییٚلہِ تِمن چٲنۍ فِکر آسہِ ہا، چٲنۍ یاد آسہِ ہا یِوان، تیٚلہِ آسہٕ ہن نہٕ تِم یور آمٕتۍ۔ دراصل چھُ یہِ تِمن مٔشِتھ گوٚمُت۔ آ، مٔشِتھ گوٚمُت۔ افشانہ، کیٛازِ روٗدُس نہٕ بہٕ تِمن یاد؟ کیٛازِ مٔشرووُس بہٕ تِمو؟ کیٛازِ مٔشرووُس؟ کیٛاہ اوسُم سوٗنٛچمُت تہٕ کیٛاہ گوٚو؟ سورُے گوٚو ختم۔ آز توٚرُم فِکرِ کُس اوس صحیح تہٕ کُس اوس غلط۔ کٔمۍ کوٚر یتھ گرس پتہٕ پنُن پان قۄربان تہٕ کٔمۍ دیُت یتھ گرس نار۔ وۄنۍ کیٛاہ نیرِ پشتاونہٕ تلہٕ؟ ژٕ کیٛاہ چھُکھ وۄنۍ یِمہٕ کتھٕ سونٛچان؟ یتھ یہِ گژھُن اوس، تتھ تہِ گوٚو۔ سونٛچان چھُس، یُس مےٚ عزت اوس کران، سُے کوٚرُم رُسوا۔ ییٚمۍ بہٕ رُسوا کوٚرُس، تٔمۍ سٕے دیُتُم عزت۔ نیکس کٔرٕم لار، تہٕ بدس دِژٕکھ دِلس منٛز جاے۔ کیٛاہ اوس یہِ ندیٖم صٲب سانہِ خٲطرٕ کران؟ تھۄکن اوس اَتھٕ داران۔ پنُن پان تھووُن بِچٲرۍ بنٛد تہٕ یہِ بیٚنہِ وٲجِن نکھٕ۔ دُشمنس سۭتۍ تہِ کرِ نہٕ اِنسان یُتھ سلوٗک، یُس مےٚ تٔمِس سۭتۍ کوٚر۔ آز چھُم تران فِکرِ، مےٚ کُس خزانہٕ روو۔ بہٕ چھَس پانہٕ پشتاوان۔ دپان ٲسے نا، تمہِ ساتہٕ اگر تٔمۍ سٕنٛز کتھ آسٮ۪تھ مٲنمٕژ، آز ما پیٚیہِ ہے اسہِ یہِ دۄہ وٕچھُن۔ کِتھ کٔنۍ کٔر أمۍ فیصلن ندیٖم صٲبس بے عزتی؟ سُہ ما ژلہِ ہے یِتھ کٔنۍ گرٕ ترٛٲوِتھ؟ سُہ کتہِ ژوٚل گرٕ ترٛٲوِتھ؟ سُہ کوٚڑ اسہِ جبرن ییٚمہِ گرٕ منٛز۔ سُہ اوس پننہِ بیٚنہِ ہٕنٛدِ خٲطرٕ صحیح سونٛچان۔ سُہ اوس ونان، فیصل چھُ غلط، مگر اسے سمجھ نہٕ، أسی درٛاے غلط۔ وۄنۍ کیٛاہ نیرِ پشتاونہٕ تلہٕ؟ یتھ یہِ گژھُن اوس، تتھ تہِ گوٚو۔ ندیٖم، ژٕ کیٛازِ چھُکھ پریشان؟ ینہٕ دفتر پٮ۪ٹھ آکھ، تنہٕ چھُکھ ژھۄپہٕ کٔرِتھ، کٲنٛسہِ سۭتۍ چھُکھ نہٕ کتھٕے کران۔ ژےٚ چھے پتہ، مےٚ چھِ وۄنۍ غمن حٲل گٔمٕژ۔ ہمیشہِ ووتُم مُصیٖبتن ہُنٛد مُقابلہٕ کران۔ حبشانہ، مےٚ چھِ وۄنۍ ہٮ۪متٕے سوریمٕژ۔ أنٛدرۍ أنٛدرۍ چھُس غمہٕ سوختہٕ کوٚرمُت۔ مےٚ نہ چھَنہٕ سۄ جوٲنی روٗزمٕژ۔ ندیٖم، ندیٖم، ژٕ کیٛازِ چھُکھ ہٮ۪متھ ہاران؟ ژٕ کیٛازِ چھُکھ یہِ وَنان؟ ژٕ وُنہِ لۄکُٹ چھُکھ۔ ژےٚ چھے زندگی سۭتۍ مُقابلہٕ کَرُن۔ مُقابلہٕ؟ کیٛاہ مُقابلہٕ کَرٕ بہٕ؟ ژٕ مہٕ گژھ اَتھ کُن۔ بہٕ چھُس اَتھٕ بُتھ چھٔلِتھ نیران۔ میٛٲنۍ زندگی چھِ میٛانہِ خٲطرٕ وبالہِ جان بنیمٕژ۔ مےٚ چھِ سارنٕے ہٕنٛدۍ تَس لگٲومٕتۍ۔ مےٚ چھِ پننہِ پانٕچ تہِ نفرت وۄنۍ گٔمٕژ۔ کمہِ زندگی ہٕنٛز چھے نفرت گٔمٕژ؟ یہِ زندگی چھے عادل صٲبٕنۍ تہٕ میٲنۍ امانت۔ ژےٚ چھے سانہِ باپتھ زِندٕ روزُن، سانہِ باپتھ لڑُن۔ ییٚلہِ نہٕ ژٕ روزکھ، أسۍ کتھ خٲطرٕ روزو تیٚلہِ؟ اَسہِ کیٛاہ بنہِ؟ یہِ تُہنٛدِس قٕسمتس منٛز لیکھِتھ آسہِ، تہِ واتِوٕ تۄہہِ۔ نہ تمہِ کم تہٕ نہ تمہِ زیادٕ۔ مگر بٲرِ تاہن چھُ سون قٕسمت چانوٕے اتھو لیوٚکھمُت۔ ییٚلہِ ژٕ چھُکھ، تیٚلہِ چھِ أسۍ تہِ، تیٚلہِ چھُ سون دُنیا آباد۔ تقدیٖر ژھانٛڈان عمر مالہِ رٲوٕم، تدبیٖر آمنو وَنہِ۔ یی مالہِ لیوٚکھنم لوحِ محفوٗظس، تی چھُس نکھٕ والان۔ وٲے، وٲے، سایمہٕ کوٗری، ہتے سایمہٕ کوٗری۔ ؤنِو ممی۔ وٲے، مےٚ حض چھُے باسان آز بہٕ نَے بچے نہٕ۔ وٲے۔ وٕچھ کٕم کَتھٕ چھےٚ کران۔ ژٕ چھَکھ زیادٕ سونٛچان، تَوَے پیٚیَکھ بٮ۪مار۔ ہتے مےٚ نَے چھُنہٕ فِکری تران، مےٚ کیٛاہ چھُ گوٚمُت۔ ہے، بہٕ ہے ٹھیٖک ٲسٕس۔ زانہِ خۄدا، ہنٛگہٕ تہٕ منٛگہٕ کیٛاہ گوم۔ وٲے، وٲے۔ ممی، تَلہٕ کھیٚیہِ یہِ دوا، ییٚمہِ سۭتۍ گژھی فرق۔ ہتے میٲنۍ کوٗری، اتھ دواہس ہا چھےٚ میٚژ گٔمٕژ۔ امہِ سۭتۍ نَے چھَم نہٕ کٕہٕنۍ تہِ فرق گژھان۔ ممی، ژےٚ چھُ دراصل باجانُن دِلس پٮ۪ٹھ ہیوٚتمُت، تَوَے نہٕ چھِنہٕ ژےٚ فرق گژھان۔ ہتے میٲنۍ کوٗری، کیٛاہ چھِ وَنان؟ اولاد دود چھُم نا، اکھ نیٚچوٗ گوٚوُم ترٛٲوِتھ، بیٚیِس نیٚچوِس نہ چھُم کُنہِ دۄہ، نہ چھُم کُنہِ راتھ۔ مول تہِ کیٛاہ وٕنہِ چھُے تس سٕنٛدِ دادِ سخ پریشان گوٚمُت۔ ممی، ییٖتۍ ستم کٔرِتھ تہِ آسہِ سُہ اَسی مُتعلِق سونٛچان۔ تِکیٛازِ تٔمِس چھَنہٕ سٲنۍ شفقت۔ سُہ آسہِ وٕنکٮ۪ن تہِ سونٛچان اَسی مُتعلِق کہِ خبر أسۍ چھا ٹھیٖک۔ آز تہِ آسہِ سُہ پننہِ ماجہِ ژھانڈان۔ آز تہِ آسہِ تٔمِس ماجہِ ورٲے نیٚنٛدٕر یِوان۔ آز تہِ آسہِ سُہ انہِ گٔٹِس منٛز ودان۔ سُہ کِتھ کٔنۍ آسہِ ماجہِ ورٲے کُن زوٚن بیوٗٹھمُت۔